آسُن، مےٚ چھِ تِمنٕے پٮ۪ٹھ ترقی کٔرمٕژ۔ کٔشیٖرِ کیٛاہ کرنہِ؟ اچھا، مولوی صٲب، کٔشیٖرِ کیٛاہ کرنے آئے ہو؟ نہ، تُہۍ کٔرِو راج نظر، بہٕ وَنہٕ، مےٚ باسان بہٕ ژَلہٕ وٕنکیٚسٕے، مےٚ گوٚو خبر کیٛاہ یورٕ۔ بہٕ موٗدُس۔ اچھا، نیٖرِو۔ مولوی صٲب، دِیِو اَسہِ۔ ٹوٚنٛڈ کَتہِ، بہٕ موٗدُس۔ ٹوٚنٛڈ کَتہِ، بہٕ موٗدُس۔ ٹوٚنٛڈ کَتہِ، بہٕ مولوی صٲب، وۄنۍ چھِ دَپان خلق، أمِس چھِ کیٛاہ تام 15 ؤرین پٮ۪ٹھ کٔشیٖرِ منٛزٕے وٕنہِ۔ ہے نہ حظ نہ، بھائی، پگہٕے نیرٕ، مےٚ ییٚتہِ ہُہ گوٚو۔ عورت کے پیچھے کامیاب مرد کا ہار، کامیاب مرد کے پیچھے عورت کا ہار ہوتا ہے۔ مودی جی۔ یہِ آو موٚکُر اکھ زٕ پاگل۔ سیوٚد۔ یِمن لُکھڑٮ۪ن کھرٮ۪ن ہُنٛد پیار چھُ۔ رٮ۪کہٕ پھکھ چھُس یِوان۔ کیٛاہ چھِ گٔمٕژ، ہا؟ پَکھ یوٗرۍ۔ Corona virus. اگر گامَس چھِ بوزان، بدنام کوٚرمُت گامَس تۄہہِ بہٕ۔ آسان اَصٕل، وۄنۍ چھِ آسان شفیٖق تہٕ رفیٖق۔ سۄ کیٛاہ کَری؟ سۄ ژھٕنہِ ترٛٹھ تَتہِ۔ رفیٖق آو۔ نہ کیٛاہ نہ سودا، مےٚ راوَے اوٚن تِلہٕ گِلاس ہُمَن نِش، بیٚیہِ ہُمَن نِش مرژٕوانٛگن۔ نہ کیٛاہ؟ بہٕ نہ سودا کَرِ مےٚ نِکَن دۄن آلو، یِمَے سوزوکھ، یِم تہِ نہ چھِنہٕ کُنے لَگان ییٚتہِ۔ اللہ چونُے چھُے احسان۔ مےٚ گوٚو مٔشِتھ۔ ہتو تُہۍ کیٛاہ سانہِ میٛانہِ درٛمٕنۍ۔ ہتو تُہۍ کیٛاہ سانہِ میٛانہِ درٛمٕنۍ۔ یہِ پاگل کران۔ ہتو چھُ کٔمۍ؟ آ، لٔگۍ مٔشتٕے۔ اورٕ کَس گژھان نیتھٕر؟ بہٕ ہا تُکُن رُکو ییٚتہِ۔ بیٚنہِ چٲنۍ۔ کیٛاہ گوٚو؟ چاے۔ یہِ گژھِ آسُن۔ یہِ نہ چھُنہٕ آسُن۔ یہِ نہ چھُنہٕ۔ ہتو خۄدایا، اَسہِ چھُ تاوَن پیوٚمُت، اَسہِ چھُ فٲض دیُن پنٛنِس پانَس۔ تہٕ نِکلاوا، تہٕ رحمانا، تہٕ یہِ کیٛاہ کوٚرُتھ ژےٚ رحمانا؟ رحمانا۔ اے مویہِ۔ کیٛاہ؟ دوٚپمَے دِ مےٚ پونٛسہٕ۔ کھٮ۪مَے نہٕ یہِ مٔزوٗرۍ کران۔ کیٛاہ ترٛاوُن تٔمِس تہِ مٲے؟ ہاو لایق چھُنہٕ کٲنٛسہِ۔ بہٕ وَنہٕ ہا گامَس منٛز میون۔ تُہۍ ژٕ کیٛاہ چھُکھ اَصٕل؟